السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ سوپور رِلیٹڈ کتھ۔ تۄہہِ آسِوٕ پَے کہِ سوپور آیو اکھ واقعہ پیش، یتھ منٛز أکۍ 17 ؤرِش أکۍ لڑکی دِژیو کٔدلہٕ پٮ۪ٹھ وۄٹھ، تہٕ آز گٔے 5 دۄہ، لیکن تِہنٛز ڈیڈ باڈی چھِنہٕ وُنہِ تہِ یِوان لبنہٕ کِہیٖنۍ تہِ۔ وۄنۍ وَنو تۄہہِ بہٕ ییٚتٮ۪س اکھ کتھ کہِ تۄہہِ آسِوٕ پَے کہِ یہِ چھُ وٕنکیٚس واریاہ زیادٕ ٹرینڈنگ ٹاپک۔ لُکھ چھِ وَنان کہِ یِمن ہسا ٲس پونٛسن ہٕنٛز واریاہ زیادٕ ضروٗرت، توے ہسا دِژ أمۍ لڑکی وۄٹھ، أمۍ ہسا مور توے پنُن پان۔ لیکن اَسہِ چھُ وٕچھُن پننٮ۪ن ہمساین کُن، پننٮ۪ن رشتہٕ دارن کُن کہِ کانٛہہ ما چھُ تیُتھ کانٛہہ نفر ییٚمِس زن پونٛسن ہٕنٛز ضروٗرت چھِ، ییٚمِس زن کُنہِ چیٖزٕچ ضروٗرت چھِ، أسۍ دِمو تٔمِس ٹایمس پٮ۪ٹھ سُہ چیٖز، تاکہِ سُہ گژھِ نہٕ پتہٕ پگاہ یُتھ قدم تُلنس پٮ۪ٹھ مجبوٗر گژھُن کینٛہہ۔ یہِ ویڈیو بناونُک مقصد چھُ یُتُے کہِ وٕنکیٚس چھُ اُہُنٛد ٹاپک یہِ ہاے لایٹہِ پٮ۪ٹھ کہِ یِمن ہسا چھِ پونٛسن ہٕنٛز ضروٗرت۔ وٕنکیٚس چھِ واریاہ زیادٕ تِم نفر یِمن زن پونٛسن ہٕنٛز واریاہ زیادٕ ضروٗرت چھِ۔ اَسہِ چھُ تُکُن تہِ وٕچھُن، تِمن تہِ چھُ مدد کرٕنۍ۔ کانٛہہ ٹاپک چھُ آسان کُنہِ تہِ ساتہٕ واریاہ زیادٕ ہاے لایٹ، اَسہِ چھِ دَپان نہ، یِمن ٲس مددٕچ ضروٗرت، لیکن اَسہِ چھُ پننہِ جایہِ وٕچھُن کہِ کانٛہہ ما چھُ ہمساے، ما چھُ کانٛہہ رشتہٕ دار، ما چھُ کانٛہہ ییٚمِس زن پونٛسن ہٕنٛز ضروٗرت چھِ یا کُنہِ چیٖزٕچ ضروٗرت چھِ، اَسہِ چھُ تٔمِس سُہ دیُن، تاکہِ پگاہ یی نہٕ یُتھ کانٛہہ انسِڈنٹ برونٛٹھ کُن کِہیٖنۍ تہِ۔ دوستو، باقٕے تۄہہِ کیٛاہ چھُ اَتھ بارس منٛز وَنُن، کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، بیٚیہِ اگر اَتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آسہِ، سُہ یِیِو تُہۍ ییٚتھۍ چینلہِ پٮ۪ٹھ، چینل تھٲیزیو ضروٗر سبسکرایب کٔرِتھ۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے اللہ حافظ۔